آز کرو أسۍ وِلاگرن مُتعلِق کَتھ. وِلاگرن چھُ یہِ عادت یُس أسۍ وِلاگ چھُ بَناوان. وٕچھ تِم کیاہ چھِ وَنان وِلاگس منٛز. فی الحال کرنے کو کچھ نہیں ہے, دیکھتے ہیں آگے کیا ہوگا, اگر کچھ ملا تو دِکھایں گے. آپ وِلاگ میں بنے رہو. تُہۍ ؤنۍ تو مےٚ اکھ کَتھ, تُہۍ چھو نہٕ کٲمہٕ کارٕے تیٚلہِ کِہیٖنۍ؟ تیٚلہِ چھو تُہۍ چیٚٹۍ وِلاگ بَناوان اگر نہٕ تُہۍ ہاوُن چھُ برونٛٹھ کُن کِہیٖنۍ, مجبوٗری چھوا؟ أسۍ وٕچھو بدل کینٛہہ. أسۍ کھنو تہٕ وارِ, کٔرِو کٲنٛسہِ خانٛدرا وانٛدرا, پَتہٕ تُل وازوانَس ویٖڈیو تہٕ سُے وٕچھو پَتہٕ پھٕرسَن سان. توتاہ کٔرِو ژھۄپہِ, پریشٲنی تُجوٕ تُہۍ. مےٚ چھُنہٕ قٕسمَت کِہیٖنۍ, وۄنۍ آزمو مےٚ یہِ کَتھ, تِکیٛازِ بہٕ گوٚمُت چھُس نہٕ آز تانۍ زٕہٕنۍ نٮ۪بَر, جوٚم چھُس نہٕ بہٕ آز تانۍ گوٚمتُے. یُس مےٚ دوس چھُ تٔمۍ نیوٗ میون پاوَر بٮ۪نٛک آز تانۍ 5 لَٹہِ جوٚم پانَس. بہٕ چھُس وۄنۍ گَری پاوَر بٮ۪نٛک اَکھ پھیٖرِتھ. واقع کٔمِس کٔمِس سۭتۍ چھُ گوٚمُت پوٚز ؤنۍزیو. آزمومُت آسوٕ تۄہہِ ساروٕے, ییٚلہِ موج چھِ کٲنٛسہِ نیٚچوِ سٕنٛدۍ کورِ کُنہِ دۄہ نصیٖحت کَران 2-3 گَنٹہٕ, وَنان واریاہ, پَتہٕ کَران کٲم, یُتھُے وۄنۍ اورٕ یی کانٛہہ پوٚژھ, یُس پوٚژھ یی اورٕ پَنُن رِشتہٕ دار, تٔمِس چھِ پَتہٕ وَنان سٲنۍ موج, بہٕ چھَس نہٕ وۄنۍ وَنان شُرٮ۪ن کِہیٖنۍ, مےٚ چھُ وۄنۍ وَننُے ترٛوومُت یِمَن. ہُم 5-6 گٲنٛٹہٕ چھِ مُجراوٕنۍ کینٛہہ, تِم مۄکلٲیِتھ.